یہِ اوس خۄداے سُنٛد گنٛج اکھ۔ اَتھ گنٛجس گٔے زٕ حصہٕ۔ اَمہِ گنٛجہِ منٛز ؤژھ اکھ مۄٹھ، یَتھ یِم روح بنے۔ یِمن آو پرٛژھنہٕ، "تُہُنٛد رۄب کُس چھُ؟" اَمہِ روحو دیُت جواب کہِ سون رۄب حض چھُکھ سُہ۔ پتہٕ ییٚلہِ قال و بلیٰ آو کرنہٕ کہِ اَتھ وعدس پٮ۪ٹھ روٗدۍ سٲری مُقرر، تَمہِ پتہٕ آو حُکُم أکِس روحس کرنہٕ، "ژٕ سا اَتھ مٔرِس منٛز۔" بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بہٕ چھُس عبدالرشید شاہ، روزن وول چھُس کھنہٕ بل، ہرناگ۔ عالم شاہ اوسُم فادر، سُہ تہِ اوس ہوٹل کٲم کران، بہٕ تہِ اوسُس ہوٹل کٲم کران۔ اَسہِ اوس فقیٖر یِوان علی محمد گِلکار صٲب، سُہ اوس سٲنِس گرس منٛز، تَمہِ ساتہٕ ٲس غُربت، پتہٕ اوس سُہ زیادٕ ٹھِکانہٕ اَتنَس روزان کہِ تَمہِ کِنۍ گٔے مےٚ سۄ صحبت زیادٕ زیادٕ۔ تقریٖباً 65 وُہُر چھُس بہٕ، 10-15 ؤری گٔے شُرۍ منٛز، 50 ؤری چھِ مےٚ تھوڑا بہت اَمیُک تجرُبہٕ تہِ گوٚمُت۔ پتہٕ أتھۍ دورانَس منٛز ووتُس بہٕ 30-40 وُہُر تہِ، مےٚ تہِ بوٗز، مےٚ ووٚن مٲلۍ سٕنٛدۍ، دوٚپنم، "ژٕ بوز أمِس نِش۔" پتہٕ ہسا بوٗز مےٚ أمِس نِش تہٕ اَتھ منٛز کٔر مےٚ محنت دورٕ دوب یہِ کَتھ کہِ اَتھ منٛز اوس مےٚ تھوڑا بہت کینٛہہ آواز پاواز گژھان کہِ پتہٕ اوس مےٚ اکثر وَنان مول، "اَتھ منٛز گژھِ پھٹُن۔" یہِ پھٹُن اوس سُہ وَنان پننٮ۪ن اولادن تہِ، مگر تہِ توٚگ نہٕ بوزُن یہِ پھٹُن گوٚو کیٛاہ۔ پتہٕ کٔر مےٚ اَتھ تھوڑا بہت رِسٔرٕچ کہِ مےٚ کیٛاہ دٔلیٖل گٔے، یہِ پھٹُن گوٚو کیٛاہ۔ تَتھ منٛز ٲس گَرِچ گَرٕ واجِنۍ، سُہ تہِ گُزرے تٔتھۍ دوران۔ پَتہٕ روٗز مےٚ بٔچی اَکھ خٲلی۔ اَتھ پٮ۪ٹھ کوٚر تٔمۍ تہِ واریاہ تکلیٖف برداشت۔ سۄ ٲس واریاہ لۄکٕٹ، 10-12 ؤرِش ٲس لٔڑکی۔ تٔمۍ دیُت مےٚ اَتھ ساتھ۔ پَتہٕ اوس نہٕ مےٚ بَنان یِتھ کٔنۍ لَر ترٛاوٕنۍ کِہیٖنۍ، سۄ ٲس کھوژان، مےٚ ٲسۍ کینٛہہ معاملہٕ گژھان۔ تٔمۍ دیُت نہٕ مےٚ پَتہٕ واریاہَس کالَس اَتھ چھوڑ کِہیٖنۍ۔ پَتہٕ ییٚلہِ بہٕ نٮ۪بَر نٮ۪بَر درٛاس، بہٕ آس 2 دۄہہِ، 4 دۄہہِ، 5 دۄہہِ اوسُس بہٕ گَرٕ واتان۔ مےٚ ٲسۍ تَتھ منٛز تہِ پانہٕ پَنٕنۍ کینٛہہ وَنان، "ہے، یہِ چھُ بٔچی ترٛاوان کُنی زٔنۍ، پانہٕ چھُ نیران گَرٕ پَتہٕ گَرٕ چھُ پھیران۔" تہٕ ٲخٕر تٔمِس تہِ اوٚن اللہ تعالیٰ ہَن بہار۔ تَمہِ پَتہٕ نیران نیران ووتُس واریاہَن اَنٛدَن، سرینگرَس منٛز، تمام جایَن، شُپیَنَس منٛز، کۄلگٲمِس منٛز، پھیوٗرُس یِمَن زِٹھٮ۪ن زِٹھٮ۪ن وَننہٕ خٲطرٕ۔ اَتہِ ٲسۍ نہٕ یِم مےٚ تصدیٖقا دِوان، یہِ دٔلیٖل چھےٚ کیٛاہ، یہِ معاملہٕ کیٛاہ چھُ۔ پَتہٕ ییٚلہِ مےٚ یہِ واقعہ گوٚو، مےٚ گوٚو اَتنَس پٔتۍ کِنۍ کینٛہہ معاملہٕ اَکھ، یَتھ منٛز مےٚ حُلیہ وُچھ، عجیٖبٕے تماشا، مگر اَتنَس گوٚو خوف تہِ پٲدٕ، زبردست خوف گوٚو مےٚ پٲدٕ۔ مےٚ دوٚپ، بہٕ وَنہٕ کَس؟ مےٚ چھُنہٕ صوٗرتھا کینٛہہ۔ پَتہٕ اوسُس وَنان یِمَن، کَتھٕ اوسُس بوزان یِمَن بُزرگَن نِش، تِم آسہٕ نہٕ مےٚ لَگان کِہیٖنۍ۔ پَتہٕ اوسُس بہٕ ژھانٛڈان، یہِ کیٛاہ معاملہ۔ پَتہٕ ییٚلہِ مےٚ پانہٕ بذاتِ خۄد پیوٚو گژھُن پَنُن اولاد، یا یۄس بَبٕنۍ کَتھ ٲس، مےٚ تہِ چھِ سۄ تقریٖباً نفرٕ 100 ؤنمٕژ، مگر تِمَن تہِ ووٚن مےٚ، تُہۍ پھٔٹِو نہٕ کِہیٖنۍ، تُہۍ ژھٲنٛڈِو پیٖر بدل۔ کہِ تَمہِ پَتہٕ روٗدُس بہٕ یہِ اَتھ تلاش کران، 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 کران ووتُس اَتھ مُقامَس، یَتھ مُقام چھِ وَنان۔ اَتہِ چھِ زیارت تہِ لۄکٕٹۍ پوٗرۍ، تِمَن 10-12 ؤرِیَن اوسُس بہٕ تَتہِ۔ مےٚ گوٚو سٲرسٕے لُڑپاڑ، یَنَے مےٚ یار سَمکھیوم۔ چھِ اخلاص کھیٚنۍ زہر کھار، یَنَے مےٚ یار سَمکھیوم۔ السلام علیکم، مےٚ چھُ ناو عرفی جان، بہٕ چھَس روزان عیش مُقام۔ مےٚ چھِ وَنٕنۍ یہِ کَتھ، یہِ نہٕ بہٕ یِتھ کٔنۍ ہٮ۪کہٕ سورُے بیان کٔرِتھ کینٛہہ، وۄنۍ ہٮ۪کہٕ بہٕ کینٛہہ کینٛہہ پویِنٛٹ یَتھ منٛز ؤنِتھ، یِم زَن اَہَم چھِ۔ بہٕ بابا جی یَس سۭتۍ کِتھ پٲٹھۍ سَمکھییَس بہٕ شاہ رشیٖدَس سۭتۍ۔ مےٚ وُچھ خوابَس منٛز، بہٕ ٲسٕس اَکہِ لَٹہِ آستان کھسان، سُہ چھُ ییٚتہِ عیش مُقامَس منٛز بوٚڑ بار اَکھ زِیارت اَکھ۔ یُتھُے بہٕ تور وٲژٕس، اَتہِ چھُ وَرسہٕ اَکھ لَگان، اَتھ وَرسَس منٛز چھَس بہٕ پَکان، واریاہ خلق چھِ اَتہِ۔ یُتھُے أسۍ واپَس آستان منٛز ؤتھۍ، واریاہ خلق چھِ یِم، یُتھُے بۄن وٲتۍ، بہٕ تہِ وٲژٕس۔ شام ٹایم ہیوٚت لوٚگ گژھنہِ، یِم سٲری، بہٕ چھَس اورٕ یورٕ کران، مگر مےٚ چھُنہٕ اَتہِ نظرِ گژھان کٕہٕنۍ۔ مےٚ چھُ سٮ۪ٹھاہ کھوژُن تہِ یِوان۔ بہٕ چھَس دَپان، بہٕ کوٚت گژھٕ وۄنۍ؟ تہٕ اَتٮ۪ن چھَس بہٕ وٕچھان، دوٗرِ پٮ۪ٹھ چھُ مےٚ اَکھ نفر یِوان، یہِ چھُ یِوان مےٚ نزدیٖک نزدیٖک، تہٕ یہِ چھُ واتان مےٚ قریٖب۔ یہِ چھُ آسان ییٚمہِ سانہِ نزدیٖک گامُک اَکھ، أمِس چھُ ناو غلام قٲدِر۔ یہِ چھُ مےٚ کران آلو، بہٕ چھَس گژھان أمۍ سٕے نِش۔ بہٕ یُتھُے یِمَن نِش واتان چھَس، یہِ چھُ مےٚ دَپان، "وَلہٕ ژٕ مےٚ سۭتۍ یوٗرۍ"، یہِ چھُ مےٚ تھَپھ کران۔ تہٕ یہِ چھُ مےٚ واتناوان أکِس جایہِ۔ اَتٮ۪ن چھِ آسان اَکھ جوٗمپڑی، اَتھ منٛز چھِ آسان نفر زٕ۔ یہِ چھُ مےٚ ہاوان یِمَن کُن، دَپان چھُم، "یِم زانہَکھا ژٕ؟" بہٕ چھَسَکھ دَپان، "نہ، بہٕ زانَکھ نہٕ کینٛہہ۔" أمۍ یُتھُے مےٚ یِم ہٲے، یِم چھِ آسان، بہٕ چھَس پَتہٕ مطلب فوٹوَس پٮ۪ٹھ یہِ وٕچھان کہِ پَتہٕ اَمہِ خوابہٕ پَتہٕ، یہِ چھُ آسان علی محمد گِلکار صٲب، بیٚیہِ چھُ آسان شاہ رشیٖدُن مول، ییٚمِس زَن ناو چھُ عالم صٲب۔ بہٕ یُتھُے أمۍ یِمَن نِش واتنٲوٕس، کُنہِ حالتَس منٛز چھَس بہٕ پھٔسِتھ آسان۔ یِمَن نِش چھَس سلام چھَس بہٕ کَران، خٲر پٲٹھۍ چھَس بہٕ یِمَن نِش کَران۔ یِم چھِ مےٚ دَپان، "گوٚبرا، کینٛہہ چھُنہٕ پَرواے۔" یِم چھِ ہاوان مےٚ بیٚیِس أکِس جھونپڑی کُنَتھ، اَتٮ۪ن چھِ یِہوٚے چونٛٹی ہِش، اَتٮ۪ن چھُ نفر اَکھ آسان کھڑا۔ یِم چھِ مےٚ ہاوان أمِس کُن اِشارٕ، دَپان چھِ، "یہِ زانہِ ہا نہ؟" بہٕ چھَسَکھ دَپان، "نہ، بہٕ زانَن نہٕ کینٛہہ۔" یِم چھِ مےٚ دَپان، "أسۍ کَرہوتھ ژٕ أزکہِ پٮ۪ٹھ أمۍ سٕے حوالہٕ۔" یُتھُے بہٕ یہِ خواب چھَس وٕچھان، بہٕ چھَس آسان اوٚتام پھٔسِتھ، مگر بہٕ چھَس گژھان یَلہٕ، بہٕ چھَس ترٛاوان أچھ یَلہٕ، اَتہِ چھُ آسان مےٚ یہِ خواب۔ مےٚ چھُ آسان واریاہ اَکھ دود، سُہ چھُنہٕ مےٚ کُنہِ جایہِ ٹھیٖک گژھان کِہیٖنۍ۔ مےٚ چھِ دُنہِکٮ۪ن ڈاکٹرَن نِش نِوان، دُنہِکٮ۪ن پیٖرَن نِش نِوان، مگر مےٚ چھَنہٕ گژھان اَتھ فرق کُنہِ تہِ جایہِ۔ مےٚ چھُ اَکھ رِشتہٕ دار، سُہ چھُ یِوان، دَپان چھُ، "اَسہِ چھُ وۄنۍ فلٲنۍ جایہِ پیٖر صٲبَس یُن، وَلہٕ ژٕ نِمَتھ بہٕ توٗرۍ، گژھِ ما تَتٮ۪ن فرق؟" یِم چھِ مےٚ کَڑان آلو تہٕ بہٕ چھَس گژھان، بہٕ چھَس أمِس پیٖر صٲبَس کُن نظر ترٛاوان، شاہ رشیٖدَس کُن۔ مےٚ چھُ پٮ۪وان پَنُن سُہ خواب یاد، یُس مےٚ علی محمد گِلکار صٲب تہٕ عالم صٲب چھِ ہاوان تٔمِس نفرَس کُن، ژٕ چھَکھ أمِس حوال۔ مطلب، مےٚ چھُ گژھان تصدیٖق کہِ آ، یہِ چھُ مےٚ خوابَس منٛز وٕچھمُت۔ تَمہِ پَتہٕ ووتُس مٔنٛزۍ گوم، اَتہِ سَمکھے یہِ بٔچی کہِ مےٚ گوٚو پانَس شک شُبہٕ کہِ یہِ مےٚ وٕچھمُت چھُ واریاہَس کالَس اَتھ زیٖرٕ بَب معاملَس منٛز، یہِ کیٛاہ؟ پَتہٕ ووٚن مےٚ أمِس اَکہِ ساتہٕ کہِ تُہۍ لٲگِو سُہ، ییٚمہِ ساتہٕ تُہۍ بَچپَنَس پٮ۪ٹھ گژھان ٲسِو یہِ ہسا سکوٗل، ژٕ ٲسٕکھ یَتھ تھاوان نِقاب، سُہ نِقاب لاگ ژٕ بیٚیہِ۔ تھوڑا بہت آو مےٚ پَتہٕ تصدیٖق، مےٚ دوٚپ، نہ، یِہوٚے چھِ۔ کیٛاہ چھِ یِمَن پَنٕنۍ وَتھ، یِم ییٚلہِ تَتھ کُن چھِ گژھان، یِم چھِ گۄڈٕنٮ۪تھٕے، مطلب، یِمَن چھُنہٕ آسان یورُک ہوش کینٛہہ، یِم چھِ آسان پوٗرٕ ڈٮ۪ڈ۔ مطلب، یعنی کہِ یِتھ کٔنۍ موٗدمُت چھُ آسان، تِتھَے کٔنۍ چھِ آسان یِم تہِ۔ اگر یِمَن تَمہِ ساتہٕ ماز ژَٹو شرٛاپچہِ سۭتۍ، یِمَن چھُنہٕ تَران فِکرے کہِ اَسہِ چھِ کینٛہہ کَران۔ مطلب، گوٚو تی اَکہِ لَٹہِ واقعہ یِمَن سۭتۍ، یُتھُے یِم اَتھ حالَس کُن گٔے، پَتہٕ دوٚپ اَسہِ یِمَن، مطلب، أسۍ گابرے، اَسہِ دوٚپُکھ، یہِ گوٚژھ یُن واپَس۔ أمِس لٲجِکھ مۄٹھ دِنۍ، واریاہو نفرو چھِس ہُپٲرۍ مۄٹھ دِوان، زنٛگَن دِوان کیٛاہ تام، أمِس ووٚتھ پَتہٕ مٕسلہٕ تہِ زنٛگَن، أمِس چھَنہٕ مگر پَتہ کینٛہہ۔ پَتہٕ ییٚلہِ یہِ تورٕ واپَس آو، یہِ اوس مگر تَتھ منٛز تہِ کینٛہہ کَتھٕ کَران۔ یِم آسہِ ہَن کُنہِ وَتہِ منٛز پَکان، تَتہِ آسہِ ہے یِمَن کینٛہہ گژھان تَتھ دُنیاہَس منٛز، تہٕ یِم ٲسۍ پَتہٕ تَمچہِ کَتھٕ کَران۔ تِمَے ٲسٕس بہٕ پَتہٕ رِکاڈ تھاوان کٔرِتھ، تِمَے ٲسٕس بہٕ پَتہٕ رَف بَناوان تِمنٕے کَتھَن۔ یعنی کہِ یہِ چھُنہٕ پَتہٕ یاد روزان کینٛہہ، یہِ چھُ آسان خبر کیٛاہ مسلہٕ۔ تہٕ پَتہٕ ٲسٕس بہٕ تِمَے لیکھان، تِمَے کَتھٕ، تِم ٲسٕس بہٕ پَتہٕ وَنان أمِس۔ أمِس ٲس نہٕ آسان مگر پَتہ کینٛہہ، یہِ اوس دَپان، یِتھ کٔنۍ گوٚو، یِتھ کٔنۍ۔ بیٚیہِ اوس أمِس تَپھ کھَسان خطرناک، مطلب، تَپھ اوس أمِس ہمیشہِ، کَلَس آسان دود، یہِ اوس کرٛٮ۪کہٕ دِوان تِمو سۭتۍ۔ تٔتھۍ منٛز ٲسۍ أمِس واریاہ وجوٗہات گژھان۔ کہِ بہٕ ییٚلہِ گژھان اوسُس، مےٚ ٲس نہٕ پانَس پَتہ کِہیٖنۍ آسان۔ یہِ عرفی جی ٲس پَتہٕ لیکھان، أمِس کیٛاہ واقعہ گژھان، مگر مےٚ ٲس نہٕ پنٛنہِ پانٕچ پَتہ کِہیٖنۍ۔ پَتہٕ اوس دۄیہِ گٲنٛٹہِ، ترٛیٚیہِ گٲنٛٹہِ یِوان، أمۍ اوس کینٛہہ آسان لیوٗکھمُت، یہِ ٲس مےٚ بوزناوان پَتہٕ، ژےٚ ووٚنُتھ یِتھ کٔنۍ، یِتھ کٔنۍ، ژےٚ ووٚنُتھ یِتھ کٔنۍ، یِتھ کٔنۍ دٔلیٖل۔ کہِ مےٚ ٲس نہٕ تَمِچ پَتہ آسان کینٛہہ، مےٚ اوس نَرٮ۪ن زنٛگَن آسان بوٚس آسان گوٚمُت، بہٕ ییٚلہِ تَمہِ منٛز واپَس اوسُس گژھان۔ یہِ اِنسان کیٛازِ آو بَناونہٕ؟ یہِ کیٛاہ مقصد اوس اللہ تعالیٰ ہَس بَناونُک؟ کہِ اَمہِ موٗجوٗب آو یہِ بَناونہٕ، یِم لَگن اَکھ أکِس اِنسٲنیتَس ضوٚرَتھ۔ گوٚو مقصد چھُ کہِ اِنسان چھُنہٕ کوٗشِش کَران کہِ یہِ کَرنہٕ خٲطرٕ، اگر یہِ پھَسان چھُ، بیٚیہِ تہِ چھُ یَتھ دُنیاہَس منٛز پھَسان، أمِس چھَنہٕ تَمِچ پَتہ وٲقفیت لَگان، مےٚ کوٚتَس آس، مےٚ کوٚتَس چھُ گژھُن۔ مُدعا مقصد چھُ، أمِس اِنسانَس چھُ ضوٚرَتھ مُرشِد سٕنٛز۔ أمِس ییٚلہِ یہِ مُرشِد گژھِ، پَتہٕ ہاوٮ۪س یِمَن نَوَن زَدَن ہٕنٛز دٔلیٖل، مگر یہِ چھَنہٕ اَمِچ دٔلیٖلہ کینٛہہ۔ گوٚو، مُرشِد گژھِ تَمہِ قٕسمُک اِنسان آسُن، یُس یہِ ریٖڑھ کی ہڈی چھِ پَتھ کُن، أمِس مُرشِدَس گژھِ اَمِچ وٲقفیت آسٕنۍ کہِ اَتھ چھُ علم کُنہِ جایہِ، کُنہِ جایہِ گواہ کہِ دٔلیٖل چھےٚ کیٛاہ، اَتنَس کیٛاہ چھُ اللہ تعالیٰ ہَن دیُتمُت أمِس اِنسان سٕنٛدِ خٲطرٕ۔ اَتھ اِنسانَس چھُ، یہِ ہسا یہِ، یہِ چھُنہٕ پوٗرٕ اَتھ منٛز پھوٚٹمُت کِہیٖنۍ۔ ییٚمہِ ساتہٕ آدم علیہ السلام بَناونہٕ آو، أمِس آو حُکُم، پَتہٕ ترٛوو خۄدایَن أمِس منٛز آسُن کہِ یَتھ پٮ۪ٹھ یہِ دَریو، أمِس ووٚنُن، "جُک سا۔" أمۍ دوٚپُس، "نہ، بہٕ ہٮ۪کہٕ نہٕ جُکِتھ کِہیٖنۍ، مےٚ چھُ ژےٚ سۭتۍ وعدٕ کوٚرمُت، ژےٚ بغٲر جُکہٕ نہٕ کِہیٖنۍ۔" پَتہٕ ییٚمہِ ساتہٕ آدمَس منٛز زاے اَکھ لڑکانہِ تَل گٔے پھٹۍ اَکھ مُژروت ہوا یَتھ وَنان چھِ، اَتھ منٛز چھُ علم دِوان اِشارٕ کہِ گُنٛدُم دانہٕ سا اوس۔ تَمہِ سۭتۍ آو یہِ بدلاو کہِ أمِس آو اَتھ منٛز اَکھ حٮ۪س، یَتھ نفسِ اَمارٕ چھِ وَنان۔ اَتھ ووٚن بُزرگو تہِ واریاہو دٔلیٖل، اَڑیو ووٚن کھیوٚن چیوٚن، مگر یہِ چھُنہٕ کھیوٚن چٮ۪نٕچ دٔلیٖل کینٛہہ۔ یہِ نفس چھُ، یِم چھِ دۄن مِلاپ گٔژھِتھ دۄن قطرن ہٕنٛز دٔلیٖل۔ یِمن قطرن منٛز گوٚژھ وٲقف گژھُن یہِ اِنسان، نر ماد کُس چھُ۔ اَسہِ وٕچھ یہِ باڈی، اَمہِ کُے عشق چھُ گژھان، مگر بذات خود گوٚژھ عشق ہُمیُک گژھُن، یُس یِم قطرٕ زٕ چھِ، یِمن منٛز گوٚژھ مُشٲہدٕ گژھُن، یِم کیٛاہ معاملہٕ چھِ، یہِ راز چھُ کیٛاہ، یہِ دٔلیٖل چھےٚ کیٛاہ۔ اِنسانَس منٛز چھِ ستھ دروازٕ، أچھ زٕ چھِ، کَن زٕ چھِ، نَس چھِ، ٲس چھُ، بۄنہٕ چھِ زٕ دروازٕ، یِم چھِ فٲنی عنصر چیٖز۔ مگر مُرشِدَس گوٚژھ وٲقف گژھُن، یہِ چھِ پٔتۍ کِنۍ یہِ ریٖڑھ کی ہڈی، اَتھ منٛز چھُ اَکھ راز اَکھ۔ گوٚو، اَمے کِنۍ چھُ یہِ قطرٕ تہِ وَسان، أکِس مستوٗرات تہِ، أکِس مردَس منٛز تہِ۔ مگر یِمَن قطرَن ہٕنٛز اِشارٕ گوٚژھ لَگُن، یہِ کَتٮ۪تھ چھُ، یہِ بٔسکِندار کَتٮ۪تھ چھُ۔ گوٚو، یہِ چھُ اَتھ منٛزَس پھٔسِتھ کَتٮ۪تھ تام، سُہ چھُ راز۔ اَتنَس گوٚژھ یہِ یَلہٕ فارغ گژھُن کہِ یہِ چھُ کُنہِ مُرشِد ہاوان اِشارٕ۔ یہِ دروازٕ چھُ یِوان لَبنہٕ مےٚ ووٚن، یِمو نَوَن دروازو منٛز ہیٚکہِ نہٕ لٔبِتھ سُہ راز کینٛہہ۔ گوٚو، یہِ مُرشِد گژھِ وٲقف آسُن دسواں دروازٕ۔ اَتھ منٛز ییٚمہِ ساتہٕ دروازٕ یہِ کھولان چھُ، یہِ کَمہِ فاہہٕ سۭتۍ چھُ کھولان، یہِ کیٛاہ دٔلیٖل چھِ، یہِ نظرِ سۭتۍ چھا کھولان، أمِس مُرشِدَس گژھِ وٲقف آسُن یہِ۔ تہٕ تَمہِ کِنۍ ہیٚکہِ یہِ دروازٕ کھوٗلِتھ، اَتھ منٛز ہیٚکہِ دٲخلہٕ گٔژھِتھ۔ شریعت تہِ نیرِ اَمے منٛز، معرفت تہِ نیرِ اَمے منٛز۔ گۄڈٕ گژھٮ۪س وَتھ مُکمل آسُن۔ اگر ییٚتے ژھانٛڈن یہِ وَتھ، تیٚلہِ چھَنہٕ یہِ مُکمل، نہ چھِ یہِ معرفتٕے، نہ چھِ یہِ حقیٖقی وَتھٕے۔ مگر یِم چشمہٕ گژھن پتھ کُن گژھنہِ کہِ اَتہِ نیرِ راز۔ تقدیٖر چھُ گۄڈَے لیٖکھِتھ، اَصلُکُے چھُ۔ پتہٕ ییٚلہِ یہِ یَتھ خسارَس منٛز آو ہٮ۪نہٕ، أمِس چھُ سُہ تقدیٖر مشرف گژھان۔ أمِس چھُنہٕ تہِ یاد پٮ۪وان کینٛہہ، مےٚ کیٛاہ تقدیٖر اوس لیٖکھِتھ۔ تَمہِ کِنۍ چھُ أمِس بُڈ وٲتِتھ تلاش پٮ۪وان کَرُن کہِ أمِس چھُ یہِ ژھانٛڈُن، مےٚ کیٛاہ چھُ روومُت، مےٚ کیٛاہ چھُ نسیان گوٚمُت، مشرف گوٚمُت۔ تہِ چھُ أکِس بُزرگَس نِش تَران فِکرِ، أمِس نِش کہِ یُس تَتھ وَتہِ آسہِ پَکان۔ ییٚمہِ ساتہٕ مَرُن چھُ اِنسانَس آسان، یہِ گژھِ حالَس منٛز آسُن مَرُن۔ أمِس گژھِ نہٕ ییٚمِچ پَتہ آسٕنۍ کینٛہہ، یہِ گژھِ تِمَن وادیَن یُن پھیٖرِتھ، یِمَن وادیَن یِم پوٚکمُت چھُ۔ گوٚو، یہِ واتہِ ٲخرٕ تَتھ مُقامَس پٮ۪ٹھ، ییٚتٮ۪تھ أمِس پَنُن آسُن چھُ میلان۔ گوٚو، تَتہِ نیٖرِتھ چھُ بیٚیہِ ییٚتھۍ مٔڈِس منٛز یِوان۔ سُے چھُ وٕچھُن، یہِ دھیان کَتھ کُن چھُ لاگُن۔ اِنسانَس منٛز آو شیطان تہِ پٲدٕ کرنہٕ۔ گوٚو، توٚتام چھُنہٕ یہِ اِنسان کینٛہہ، یوٚتام نہٕ شیطانَس پٮ۪ٹھ نظر پیٚیَس۔ گوٚو، نظر گژھِ شیطانسٕے پیٚنۍ، سُے گژھِ موٗمِن بَنُن۔ أمِس چھُ مُرشِدٕے موٗمِن بَناوان۔ یہِ چھُ ہر کٲنٛسہِ اِنسانَس نِش شیطان۔ سِکَس نِش تہِ، بَٹَس نِش تہِ، انگریزَس نِش تہِ، ہر کٲنٛسہِ اِنسانَس نِش چھُ شیطان۔ گوٚو، اَمِچ غور فِکر چھِ کَرٕنۍ۔ یہِ غور فِکر آسہِ پَتہ، وٲقف آسہِ مُرشِد۔ کیٛازِ یہِ چھِ باڈی شیطان سٕنٛزٕے۔ کیٛازِ اَتھ چھےٚ محنت آسان کٔرمٕژ۔ ییٚمہِ ساتہٕ یہِ مُرشِد وٲقف گژھان چھُ أمِس شیطانَس، یہِ چھُ أمِس نیران اَتٮ۪تھ جگہ اَکھ، یُتھُے یہِ اَندَر دٲخٕل گژھان، یہِ چھُ بدلان۔ بُزرگ کیٛازِ چھِ یہِ ساز بوزان، رباب ٹھَس، نٔٹۍ ٹھَس، باقٕے چیٖز؟ گوٚو، یِمَن منٛز تہِ چھِ کینٛہہ کامہِ، یِم لگاو چھِ کران یَتھ وجوٗدَس کُن۔ اَتہِ تہِ چھُ اَمہِ وجوٗد کٲم کرنہٕ سۭتۍ ساز یہِ ہسا وُزان۔ مگر مےٚ گوٚو اچانکن یہِ ساز، ییٚلہِ بہٕ پھوٚٹُس اَتھ منٛز، اَتہِ نَس بنے یہِ، یہِ ہسا یہِ ریٖڑھ کی ہڈی منٛز، یہِ ہسا یہِ، اَتہِ نَس گوٚو مےٚ ساز زبردست۔ مےٚ چھَنہٕ پَنُن پانَس پَتہ یہِ کیٛاہ معاملہٕ گوٚو، یہِ کیٛاہ ماجرٕ گوٚو۔ أتھۍ منٛز چھُس وٕچھان، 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 یَتھ چھُ حٮ۪س میلان کہِ بہٕ ژاس اَندَر، گوس بہٕ دٲخٕل۔ وۄنۍ کَرو أسۍ کَتھ، فنٲیی وجوٗد تہٕ بقٲیی وجوٗد چھُ کیٛاہ؟ فنٲیی وجوٗد چھُ ہر کُنہِ تانَس چھُ ناو الگ الگ۔ نَسہِ، أچھَن، کَنَس، یَتھ وجوٗدَس، یَتھ باڈی، سٲرسٕے الگ الگ۔ مگر بذاتِ خود یہِ رشیٖد، یہِ رحمان، یہِ سلیٖم، یہِ باقٕے ناو، یِم کَتھ چھِ؟ گوٚو، ییٚمہِ ساتہٕ بقٲیی وجوٗد یِیہِ، یہِ سیٚدِ اَندَر، اَتہِ أنٛدرٕ نیرِ أمِس، معلوٗم گژھِ أمِس پَنُن ناو، یہِ کیٛاہ ناو چھُ۔ گوٚو، کَرُن چھُ اَمہِ موٗجوٗب اِنسانَس کہِ أمِس چھُ تلاش کَرُن، یہِ اِنسانَے آو، یہِ پھوٚٹ اَمہِ مَرِ منٛز کہِ پَتہٕ بَڑان، بَڑان، بَڑان چھُ، أمِس چھُ سونٛچ وِچار پٮ۪وان، مگر أمِس چھُ سونٛچ وِچار پٮ۪وان ییٚمہِ دُنیہٕکۍ، مگر تہِ چھُس مشرف گژھان، یہِ أمِس منٛز ترٛاونہٕ آو۔ تَمہِ خٲطرٕ چھُ أمِس مُرشِد کَرُن۔ مُرشِد گوٚژھ وٲقف آسُن اَتھ نِشانَس، خۄداے سُنٛد آسُن کَتٮ۪تھ چھُ أمِس اِنسانَس ترٛاونہٕ آمُت۔ یہِ آو اشرف المخلوقات بَناونہٕ اِنسان، گوٚو اِنسانٕے ہیٚکہِ تَمیُک کھوج کٔڑِتھ۔ کِس اِنسانَس چھِ یہِ ذِمہٕ وٲری، أمِس چھِ اَکھ یہِ ذِمہٕ وٲری پَنُن پان رہا کَرُن، بیٚیہِ چھُس بیٚیہِ سُنٛد اِنسٲنیتُک یہِ رہا کَرُن۔ یُس تہِ مُجدد آو، بُزرگ آو، ہر کانٛہہ نبی پاک صلی اللہ علیہ وسلم تہِ آے، یِم اوتار آے، تِمو ووٚن یِہوٚے دٔلیٖل، مگر تَمہِ ساتہٕ ٲس مُڑگی، تَمہِ ساتہٕ آو نہٕ یہِ سمجھ کینٛہہ۔ وٕنکٮ۪ن چھُ ساینٹِسٹ دور، وٕنکٮ۪ن چھِ لٔڑکہٕ تہِ قٲبِل، نوجوان تہِ قٲبِل، یِم اَتھ غور فِکر کَرَن۔ یہِ کینٛژھا مےٚ دٔلیٖل ؤنۍ، یہِ یی نہٕ یِتھ کٔنۍ فہم کینٛہہ۔ البتہ مےٚ چھِ کِتاب کٔڑمٕژ، ورگہٕ بوز چھُ تَتھ ناو، تَتھ منٛز چھِ سٲرٕے ڈِٹیل دِژمٕژ مےٚ ہٲیِتھ کہِ معاملہٕ چھُ کیٛاہ، دٔلیٖل چھےٚ کیٛاہ۔ بندو، صحابو، محتاجو، غنی ایک ہوئے۔ تیری سرکار میں پہنچے، پہنچے تو سبھی ایک ہوئے۔ سینکڑوں شاعر ہیں مر کے جو زندہ ہوئے۔ اپنے آنکھیں بند کی اور ہم، اپنے آنکھیں بند کی اور ہم کو بینا کر گئے۔ نہ زمانہ محرم، نہ زمانہ محرم اسرار ہو سکتا نہیں، یہ زمانہ محرم اسرار ہو سکتا نہیں۔ میرا یوسف رونقِ بازار ہو سکتا نہیں۔ تو رازِ کن فقاں ہے، اپنی آنکھوں پر عیاں ہو جا، خدا کا رازداں ہو جا، خدا کا ترجماں ہو جا۔ عزائم کو سینوں میں بند کر دے، نگاہِ مسلمان کو تلوار کر دے۔ نکالا ہم کو جنت سے فریبِ زندگی دے کر، دیا پھر شوقِ جنت کیوں، یہ حیرانی نہیں جاتی۔ متاعِ دین و دانش لٹ گئی اللہ والوں کی، یہ کس قاتل ادا کا غمزۂ خونریز ہے ساقی۔ پھولوں کی پتی سے کٹ سکتا ہے ہیرے کا جگر، مرد ناداں پر کلامِ نرم نازک بے اثر۔ دلوں کو مرکزِ مہر و وفا کر، حریمِ کبریا سے آشنا کر، جسے نانِ جویں بخشی ہے تو نے، اسے بازوئے حیدر بھی عطا کر۔ جوانوں کو میری آہِ سحر دے، پھر ان شاہین بچوں کو بال پر دے۔ خدایا آرزو میری یہی ہے، میرا نورِ بصیرت عام کر دے۔ تیری دنیا جہانِ مرگ ماہی، میری دنیا مغانِ صبح گاہی۔ تیری دنیا میں محکوم مجبور، میری دنیا میں تیری بادشاہی۔ وہی اصلِ مکاں و لامکاں ہے، مکاں کیا شے ہے اندازِ بیاں ہے۔ خضر کو کیوں کر بتایا، خضر کو کیوں کر بتائے کیا بنائے؟ اگر ماہی کہے دریا کہاں ہے؟ کرم تیرا بے جوہر نہیں میں، غلامِ تگرف الخنجر نہیں میں۔ جہاں بینی، جہاں بینی میری فطرت ہے، لیکن کسی جمشید کا ساغر نہیں میں۔ بارود تیوٗلُم بندس بندس، یارن کوٚرنم بندس جاے، یارن کوٚرنم بندس جاے۔ بارود تیوٗلُم بندس بندس، یارن کوٚرنم بندس جاے، یارن کوٚرنم بندس جاے۔ بارود تیوٗلُم بندس بندس، یارن کوٚرنم بندس جاے، یارن۔ ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ وارو تیوٗلُم ونٛدس ونٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ وارو تیوٗلُم ونٛدس ونٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ وارو تیوٗلُم ونٛدس ونٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ وارو تیوٗلُم ونٛدس ونٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ اشکنہِ آستان دَچھ کیٛاہ گنٛڈس۔ اشکنہِ آستان دَچھ کیٛاہ گنٛڈس۔ مُشکس تہٕ رشکس چھُے مِلژار۔ مُشکس تہٕ رشکس چھُے مِلژار۔ آے مُشکس تہٕ رشکس چھُے مِلژار۔ مُشکس تہٕ رشکس چھُے مِلژار۔ ترٛٮ۪نوَے نثار اتھ مٲلہٕ کھنٛڈس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ وارو تیوٗلُم ونٛدس ونٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ وارو تیوٗلُم ونٛدس ونٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ وارو تیوٗلُم ونٛدس ونٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ وارو تیوٗلُم ونٛدس ونٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ کام کرٛوٗد لوٗبھ موہ اہنکار فندس۔ کام کرٛوٗد لوٗبھ موہ اہنکار فندس۔ نہ دَس اتھ سۭتۍ آسی نہٕ کھۄے مِلِس۔ نہ دِس اتھ سۭتۍ آسی نہٕ کھۄے۔ واے نہ دِس اتھ سۭتۍ آسی نہٕ کھۄے۔ نہ دِس اتھ سۭتۍ آسی نہٕ کھۄے۔ ڈکلوو جٲدی مۄکھرٕنی بندس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ وارو تیوٗلُم ونٛدس ونٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ جٲدی مۄکھرٕنی بندس، یارن دِلس۔ بیشم کۭتیاہ جھوٗکۍ سنیاس۔ بیشم کۭتیاہ جھوٗکۍ سنیاس۔ اوے بیشم کۭتیاہ جھوٗکۍ سنیاس۔ بیشم کۭتیاہ جھوٗکۍ سنیاس۔ کینٛہہ ٲسۍ عُریان، کینٛہہ تل جنس، یارن کٔرٕن ونٛدس جاے، یارن کٔرٕن ونٛدس جاے۔ پالہٕ تھوونم ونٛدس بنٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ ملہٕ چھِ ہِل گُر سٲقی اندس۔ ملہٕ چھِ ہِل گُر سٲقی اندس۔ ہے ملہٕ چھِ ہِل گُر سٲقی اندس۔ ملہٕ چھِ ہِل گُر سٲقی اندس۔ لٲگی یاران کٔری پامال۔ لٲگی یاران کٔری پامال۔ آے لٲگی یاران کٔری پامال۔ لٲگی یاران کٔری پامال۔ کم کم ششدر چھُ بران چندس، یارن کٔرٕن ونٛدس جاے، یارن ہو کٔرٕن ونٛدس جاے۔ بارود تُلُم ونٛدس بنٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ ششدر بران چندس، یارن کٔرٕن ونٛدس جاے، یارن کٔرٕن ونٛدس جاے۔ بارود تُلُم ونٛدس بنٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ یارن کٔرٕن ونٛدس جاے، یارن ہو کٔرٕن ونٛدس جاے۔ بارود تُلُم ونٛدس بنٛدس، یارن کٔرنم ونٛدس جاے، یارن کٔرنم ونٛدس جاے۔ ریٚشنا بُتھ چھی کلایہِ کندس۔ ریٚشنا بُتھ چھی کلایہِ کندس۔ ریٚشنا بُتھ چھی ملایہِ کندس۔ ریٚشنا بُتھ چھی ملایہِ کندس۔ ملہٕ چھی یٔڈ بوٚڈ بٔری مٲل۔ ملہٕ چھی یٔڈ بوٚڈ بٔری مٲل۔ آے ملہٕ چھی یٔڈ بوٚڈ بٔری مٲل۔ ملہٕ چھی یٔڈ بوٚڈ بٔری مٲل۔ ملہٕ چھی کلہٕ بوٚڈ أکۍزن گنڈس، یارن کٔرٕن چندس۔ کس آسہِ پروانہٕ چندس، یارن کٔرٕم ونٛدس جاے، یارن ہو کٔرٕم ونٛدس جاے۔ شاہ رشیٖد یُس واتہِ اَتھ ملہٕ فندس۔ شاہ رشیٖد یُس واتہِ اَتھ ملہٕ فندس۔ کلہٕ ترٛاوِ پیٖرس پاین تل۔ کلہٕ ترٛاوِ پیٖرس پاین تل۔ واے کلہٕ ترٛاوِ پیٖرس پاین تل۔ کلہٕ ترٛاوِ پیٖرس پاین تل۔ زلوُن کس آسہِ پروانہٕ چندس، یارن کٔرٕم ونٛدس جاے، یارن کٔرٕم ونٛدس جاے۔